تی فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ژورن چیٖزن ہٕنٛز دِیِو تُہۍ ضمانت۔ یُس قوم، یُس گرٕ، یُس انسان ژورن چیٖزن ہٕنٛز ضمانت دِیہِ، چاہے سُہ اکہِ گرُک زیُٹھ ٲسۍتن، چاہے سُہ اکہِ گامُک زیُٹھ ٲسۍتن، چاہے سُہ اکہِ مُلکُک زیُٹھ ٲسۍتن، ژورن چیٖزن ہٕنٛز ییٚمۍ ضمانت دِژ، تُہنٛدِس گرس منٛز، تُہنٛدِس گامس منٛز، تُہنٛدِس مُلکس منٛز بنہِ، گژھِ امن قٲیِم۔ اگر یِم ژور چیٖز قٲیِم گٔے کُنہِ گرس منٛز، امن گوٚو قٲیِم۔ اگر یِم ژور چیٖز کُنہِ گرس منٛز، کُنہِ مُلکس منٛز قٲیِم گٔے، مُلکس منٛز یی امن۔ چاہے مُلکس منٛز کۭتیاہ تہِ انسان آسن روزان، کۭتیاہ تہِ مذاہبن ہٕنٛدۍ لُکھ آسن روزان، مگر امن یی خود بخود پانے، یتھ منٛز یِم ژور چیٖز آسن۔ کم کم ژور چیٖز؟ گۄڈٕنیُک چیٖز، ہر کانٛہہ انسان، چاہے گرِ پٮ۪ٹھ کرو أسۍ سٹارٹ، ہر کانٛہہ فرد گریُک، ہر کانٛہہ فرد گامُک، ہر کانٛہہ فرد مُلکُک، أمۍ سُنٛد مال تہٕ جان گژھِ آسُن حفاظتس اندر۔ أمۍ سُنٛد مال تہٕ جان گژھِ آسُن حفاظتس اندر۔ اگر أسۍ گامہٕ لیولہِ پٮ۪ٹھ یہِ کتھ نِمو، أسۍ گژھو نہٕ اکھ أکۍ سٕنٛدِس مالس تہٕ جانس زاگٕنۍ۔ أسۍ گژھو نہٕ اکھ أکۍ سٕنٛدِس مالس تہٕ جانس زاگٕنۍ کینٛہہ۔ أسۍ گژھو نہٕ اکھ أکۍ سٕنٛدِس عزتس زاگٕنۍ کینٛہہ۔ یتھ گامس منٛز یہِ غلطی گٔے، یتھ گامس منٛز یِم خود غرض انسان بسے، یِم اکھ أکۍ سٕنٛدِس مالس تہِ آسن زاگان، اکھ أکۍ سٕنٛدِس جانس تہِ آسن زاگان، اکھ أکۍ سٕنٛدِس عزتس آسن زاگان، تتھ گامس منٛز گژھِ نہٕ امن قٲیِم۔ گوٚو گۄڈٕنیُک چیٖز یُس بیان چھُ کران محمد رسول اللہ، اگر واقعی ژےٚ یہِ نعمت ضروٗرت چھے، اگر ژےٚ واقعی پنُن گرٕ بچاوُن چھُے، امن چھُے قٲیِم کرُن، اگر ژےٚ واقعی پننِس گامس منٛز امن چھُے قٲیِم کرُن، گۄڈٕنیُک چیٖز، چاہے سُہ انسان کُنہِ تہِ کیٹگری ہُنٛد ٲسۍتن، سُہ ڈار قبیٖلُک ٲسۍتن، سُہ میٖر قبیٖلُک ٲسۍتن، سُہ گنایی قبیٖلُک ٲسۍتن، اوٗنچ نیٖچ کر ختم، ہر کٲنٛسہِ ہُنٛد مال زان پنُن مال، ہر کٲنٛسہِ ہُنٛد عزت زان پنُن عزت، ہر کٲنٛسہِ ہُنٛد جان زان پنُن جان، ہر کٲنٛسہِ ہُنٛد مال زان پنُن مال۔ اگر کٲنٛسہِ ہٕنٛدِس جانس ووت تکلیف، یہِ گژھِ واتُن گامہٕ کِس جانس تکلیف۔ اگر کٲنٛسہِ ہٕنٛدِس مالس ووت تکلیف، یہِ گژھِ ہر کانٛہہ گامُک فرد کرُن محسوٗس، نہ، ہُمِس گوٚو نہٕ یہِ مال ضایع، یہِ گوٚو میون مال گوٚو ضایع، میون مال گوٚو ضایع۔ اگر کٲنٛسہِ عزت ووٚتھ، اللہ تعالیٰ دِیِن نجات۔ اگر کٲنٛسہِ عزتس کانٛہہ فرق وٲژ، گامُک ہر کانٛہہ فرد گژھِ دَپُن، نہ، فلٲنۍ سُنٛد عزت نہ ووٚتھ نہٕ کینٛہہ، یہِ ووت گامُک عزت۔ یتھ گامس منٛز یہِ درد گژھِ محسوٗس، یتھ گرس منٛز یہِ درد گژھِ محسوٗس، یتھ مُلکس منٛز یہِ درد گژھِ محسوٗس۔ أکِس لۄکٹِس انسانس واتہِ تکلیف، بوٚڑ انسان دپہِ نہ، یہِ ووت تکلیف، یہِ ووت مےٚ تکلیف۔ بس تٔتھۍ گامس منٛز، تٔتھۍ مُلکس منٛز، تٔتھۍ گرس منٛز گژھِ امُن۔ کٔرِو سٹارٹ پننہِ پننہِ گرٕ پٮ۪ٹھ۔ اسہِ منٛز چھا یہِ احساس آز؟ نہیں۔ ییٖتیٛاہ خود غرض بنے أسۍ آز۔ أسۍ چھِ آز ییٖتیٛاہ خود غرض بنیمٕتۍ۔ بہٕ کرٕ پننہِ پٮ۪ٹھ شروٗع، ہر کانٛہہ کرِ پننہِ پننہِ پانہٕ پٮ۪ٹھ شروٗع۔ چھا کانٛہہ دۄہ گُزران؟ چھا کانٛہہ سُہ دۄہ ییٚمہِ دۄہُک آفتاب کھسان چھُ؟ چھا کانٛہہ سُہ شام ییٚمہِ شامُک آفتاب لوسان چھُ تہٕ رٲژ ہُنٛد چھُ گژھان آغاز؟ چھا سُہ کانٛہہ دۄہ یُس سانہِ زندگی منٛز یِوان چھُ؟ چھا سۄ کانٛہہ راتھ یۄس سانہِ زندگی منٛز راتھ شروٗع چھِ گژھان؟ اسہِ منٛز چھا سُہ کانٛہہ انسان یُس بچِتھ چھُ، ییٚمِس نہٕ ہمسایہِ سٕنٛدِس مالس پٮ۪ٹھ چھِ نظر؟ نہ، أمِس چھُ مالدار، یوٚت کال نہٕ یہِ غریٖب گژھِ، تیوٗت کال چھُم نہٕ قرار یِوان۔ فلٲنِس چھُ عزت، یوٚت کال نہٕ یہِ عزت وسہِ، تیوٗت کال چھُنہٕ مےٚ قرار یِوان۔ کتہِ گژھِ امن قٲیِم؟ کتہِ میلہِ سانٮ۪ن بے قرار دِلن قرار؟ أسۍ حظ چھِ پیاران آز کِتھ پٲٹھۍ والہٕ بہٕ أکِس دستار، کِتھ پٲٹھۍ والہٕ بہٕ ہُمِس عزت۔ أسۍ حظ چھِ اکھ أتھۍ منٛز لٔگۍ مٕتۍ آز۔ کِتھ پٲٹھۍ اگر کٲنٛسہِ مال چھُ، کِتھ پٲٹھۍ بناوُن بہٕ یہِ کنگال؟ أسۍ حظ چھِ أتھۍ پتہٕ پتہٕ لٔگۍ مٕتۍ آز۔ کتہِ گژھِ امن قٲیِم؟ مگر فرماوان محمد رسول اللہ، اے قوم کیو روزن والیو، اے گرس منٛز بسن والیو، اے گامس منٛز بسن والیو، شہرن منٛز بسن والیو، اگر تُہۍ یژھان چھِو پننٮ۪ن پننٮ۪ن سوسایٹن منٛز امن قٲیِم کرُن، تُہۍ دِیِو مےٚ یِمن ژورن چیٖزن ہٕنٛز ضمانت۔ بس ییٚمۍ مُلکن، ییٚمۍ شہرن، ییٚمۍ گرن امہِ یِمن ژورن چیٖزن ہٕنٛز ضمانت دِژ، بس تتھ گرس منٛز، تتھ مُلکس منٛز، تتھ شہرس منٛز، تتھ مُلکس منٛز گژھِ امن قٲیِم۔ لیکن آز چھِ أسۍ اکھ أکۍ سٕنٛز عزت والنس منٛز لٔگۍ مٕتۍ۔ آز چھُنہٕ اَسہِ قرارٕے پننٮ۪ن گرن منٛز میلان۔ اور یِہوٚے چھُ وجہ، ہر کانٛہہ انسان چھُ وٕنکیٚس پننہِ جایہِ بے امن، امن چھُنہٕ، قرار چھُنہٕ۔ أسۍ کرو پننہِ گرٕ پٮ۪ٹھ شروع۔ گرٕ تہِ بے امن، گام تہِ بے امن، شہر تہِ بے امن، مُلک تہِ بے امن، انٹرنیشنل لیولہِ پٮ۪ٹھ۔ ییٚتٮ۪ن زن ساینسن ییٖژاہ ترقی کٔر، ساینس یوٗتاہ عروٗجس پٮ۪ٹھ گوٚو، مگر تِمو ہیوٚک نہٕ تیُتھ کانٛہہ چیٖز بنٲیِتھ کینٛہہ، ییٚمہِ چیٖز سۭتۍ امن قٲیِم گژھِ ہے۔ امہِ خٲطرٕ چھُ ضروٗری، اَسہِ چھُ فالو کرُن تعلیٖماتِ محمد۔ یوٚت کال نہٕ اکھ قوم، یوٚت کال نہٕ اکھ مُلک، یوٚت کال نہٕ انٹرنیشنل لیولہِ پٮ۪ٹھ تمام مُلک سمن تہٕ تعلیٖماتِ مصطفیٰ ہن پٮ۪ٹھ عمل کرن، تیُتھ کال ہیٚکہِ نہٕ یہِ بد امنی دوٗر گٔژھِتھ۔ اتھ چھُ وٲحد علاج، سُہ گوٚو تعلیٖماتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ جانُک تحفظ کیٛاہ گوٚو؟ کمہِ آیہِ اوس اتھ جانس کرٕنۍ حفاظت؟ کمہِ آیہِ ٲس انسٲنی جانن حفاظت کرٕنۍ؟ لیکن آج کیا ہو رہا ہے؟ فکأنما قتل الناس جمیعا۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚمۍ اکھ انسان قتل کوٚر، کیٛاہ کوٚرُن؟ یِم ژورن چیٖزن ہٕنٛز دِژ ضمانت محمد رسول اللہ۔ وۄنۍ کرو یِمن ژورن چیٖزن وضاحت، واقعی امہِ سۭتۍ چھا بد امنی گژھان کِنہٕ؟ اگر کٲنٛسہِ انسانن کانٛہہ انسان قتل کوٚر، کیٛاہ کوٚرُن؟ کٲنٛسہِ انسانن کوٚر کانٛہہ انسان قتل، قرآن فرماوان، ییٚمۍ انسانن اکھ انسان کوٚر قتل، فکأنما قتل الناس جمیعا، تٔمۍ کوٚر نہٕ اکھ انسان قتل، تٔمۍ کوٚر سٲرٕے انسانیت قتل۔ قتل الناس جمیعا، تٔمۍ کٔر ہاندِ سٲرٕے انسانیت ختم، تٔمۍ ترٛوو درار۔ وۄنۍ گوٚو نہٕ یہِ اکھ انسان سیوٚد سیوٚد قتل کرُن۔ ژےٚ تُجُتھ تلوار، ژےٚ کوٚرتھن اکھ انسان، أمۍ سُنٛد نیوٗ سر قلم کٔرِتھ، اتھ چھِنہٕ ونان قتل کرُن۔ قرآن سۭتۍ پرٛژھو قتل گوٚو کیٛاہ؟ قتلس کۭتیاہ اقسام چھِ؟ فرماوان، تلوارِ سۭتۍ یوت چھُنہٕ قتل یِوان کرنہٕ کینٛہہ۔ فرمووُکھ، والفتنة اشد من، یا الفتنة اکبر من القتل۔ أکِس جایہِ چھُ الفتنة اشد من القتل، فتنہٕ تُلُن چھُ قتلہٕ کھۄتہٕ تہِ بدتر۔ بیٚیہِ جایہِ فرمووُکھ، والفتنة اکبر من القتل، فتنہٕ کُنہِ قومس منٛز تُلُن، یہِ چھُ قتلہٕ کھۄتہٕ بوٚڑ قتل۔ یہِ چھُ قتلہٕ کھۄتہٕ تہِ بوٚڑ گۄناہ۔ ییٚمۍ امہِ قٕسمٕچ سٲزِش کُنہِ جایہِ کٔر، اصل چھُ یِہوٚے، یُس انسان بد امنی کُنہِ قومس منٛز کران، اور ییٚمۍ قوم ڈِوایڈ کوٚر، ییٚمۍ گام ڈِوایڈ کوٚر، ییٚمۍ نہٕ مول اولاد سُنٛد تھوو، اولاد مٲلۍ سُنٛد تھوو، یہِ کمہِ بٕتھِ گژھِ پیش دربار گاہِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ پتہٕ امہِ پتن ییٖتیٛاہ تہِ فتنہٕ فساد گامس منٛز، شہرس منٛز، مُلکس منٛز وۄتھن، امیُک ذمہٕ دار چھُ پتہٕ سُے اکھ نفر آسان، یُس امہِ فتنُک آغاز کران۔ توے میانیو عزیزو، مہربٲنی کٔرِتھ ہمیشہِ گژھِ فتنو فسادو نِش دوٗر ژلُن۔ اتھ منٛز گژھِ نہٕ وسُن کینٛہہ، کیازِ یہِ نہ چھُنہٕ لۄکٕٹ کتھ کینٛہہ۔ فتنہٕ گوٚو کیٛاہ؟ اگر کٲنٛسہِ انسانس کانٛہہ کتھ ونٕنۍ چھِ، یہِ چھُ امانت آسان۔ کیٛاہ چھُ آسان؟ اتھ گژھِ امانتٕکۍ پٲٹھۍ رٲچھ۔ اتھ امانتس گژھِ نہٕ خیانت کرٕنۍ۔ مثلاً دۄن نفرن درمیان چھُ مسلہٕ، ترٛیٚیِم چھُ اتھ منٛز ثٲلِس، ییٚمِس رازٕچ پتہ چھِ، یُس بوزان چھُ کانٛہہ کتھ، مگر یہِ چھُ پنٕنۍ کتھ کٕنان۔ أمِس باسان بہٕ یِمہٕ امہِ سۭتۍ ماننہٕ، مُلکس منٛز، گامس منٛز، گرس منٛز، ہر کُنہِ لیولہِ پٮ۪ٹھ کرو أسۍ یہِ کتھ۔ أمِس باسان بہٕ کرٕ پنُن پان پیور اتھ معاملس اندر۔ مگر ییٚلہِ وٕچھان وٕچھان چھِ، یُس امانت چھُ آسان، أمِس چھِ آسان أکِس نِش کتھ بوٗزمٕژ امانت، یہِ چھُنہٕ امانتہٕ سان یہِ کتھ واتناوان، یہِ چھُ اتھ منٛز خیانت کران۔ یہِ دیُت خٲیِن قرار محمد رسول اللہ، یہِ دیُت خٲیِن قرار محمد رسول اللہ۔ امانتس تٔج نہٕ رٲچھ کرٕنۍ کینٛہہ۔ امہِ سۭتۍ گٔے پتہٕ فتنہٕ فساد گامس منٛز کھڑا، بد امنی گٔے گامس اندر کھڑا، بد امنی گٔے مُلکس منٛز کھڑا، بد امنی گٔے بین الاقوامی لیولہِ پٮ۪ٹھ کھڑا۔ مگر امیُک ذمہٕ دار چھُ سُہ اکھ نفر، ییٚمِس نہٕ امانتس رٲچھ تٔج کرٕنۍ۔ ژےٚ کتھ چیٖزس چھُے امانت تھوٚومُت ناو؟ رۄپین ہا؟ مالس ہا، یہِ گوٚو نا امانت، یہِ تہِ چھُ امانت، مگر بوٚڑ بار امانت چھُ یہِ۔ یۄس کتھ، ییٚمہِ چانہِ کتھِ سۭتۍ یۄس اکہِ طریٖقہٕ کتھ ٲس، ژےٚ کوٚرُتھ بدل انداز چہِ کتھ پیش۔ یہِ وٲژ نہٕ صحیح پٲٹھۍ یہِ امانت تٔمِس تام، یہِ کتھ ییٚمِس تام یہِ واتناوٕنۍ ٲس۔ امہِ سۭتۍ گٔے فتنہٕ فساد کھڑا، امہِ پتہٕ گٔے ہزارہا مسلہٕ بیٚیہِ کھڑا، مگر تلہٕ کنہِ چھِ اکھ کتھ، امہِ سۭتۍ گٔے حد بدی مسلہٕ بیٚیہِ کھڑا، یِمن پتہٕ ؤری وادن تِم مسلہٕ اندان چھِ۔ سُے گوٚو۔ پتہٕ چھنہٕ قتلٕچ کتھٕے، پتہٕ چھنہٕ اکہِ قتلٕچ کتھٕے، امہِ سۭتۍ چھِ پتہٕ ہزارہا قتل گژھان۔ توے فرموو قرآنن، دوٚپُن، "الفتنة اکبر من"، توے چھُ یہِ فتنہٕ، یہِ چھُ قتلہٕ کھۄتہٕ تہِ بدتریٖن گۄناہ، بدتریٖن گۄناہ۔ مگر ییٚمۍ وۄنۍ یہِ قتل کوٚر، یہِ گژھِ دَپُن، یہِ گژھِ پوٗرٕ تھاوُن پننہِ جایہِ خیال۔ آز تُل أمۍ یہِ فتنہٕ، یُس فتنہٕ قتلہٕ کھۄتہٕ تہِ بدتر چھُ۔ مگر وقت اکھ واتہِ، یہِ چھُ تیوٗتاہ سنگیٖن گۄناہ، زن کٔر سٲرٕے انسانیت قتل۔ وَن سا اے امانتس خیانت کرن والیا، قیامتُک دۄہ کۭتیاہ بار تُلکھ؟ کۭتیاہن مقتوٗلن ہُنٛد بار تُلکھ پننٮ۪ن کندن پٮ۪ٹھ؟ کتہِ ہٮ۪ککھ ژٕ اکھ محشر کِس میدانس منٛز کیٛاہ کرکھ؟ کمہِ حالہٕ گژھکھ ژٕ کھڑا؟ آلریڈی آسہِ گۄنہگارن گۄناہن ہُنٛد بور تیوٗتاہ، تِم ہٮ۪کن نہٕ کمبر تھوٚد تُلِتھ پٔکِتھ۔ کۭتیاہن مقتوٗلن ہُنٛد بار تُلکھ؟ کۭتیاہن یِمن فتنہٕ کتھن ہُنٛد بار تُلکھ؟ کمہِ بُتھِ گژھکھ پیش دربارگاہِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ توے میانیو عزیزو، وقولوا قولا سدیدا۔ یِہوٚے گوٚو پتہٕ وقولوا قولا سدیدا۔ کلام ییٚلہِ کرکھ، یہِ ٲسۍ زِ سیوٚد تہٕ صاف کران۔ اتھ ٲسۍ زِ نہٕ مسالہٕ رلاوان، اتھ ٲسۍ زِ نہٕ مسالہٕ رلاوان۔ ونُن چھُ یہِ اکھ کتھ، اتھ پٮ۪ٹھ وُترُن چھُ کمال۔ میں بھی کہہ سکتا ہوں، ہر کوئی یہ کہہ سکتا ہے، قرآن کی آیت ہے، لیکن اس کو عمل میں لانا یہ کمال ہے، یہ کمال ہے، یہ کمال ہے، یہ کمال ہے۔ دوٚیِم، بیٚیِس قرآن کریمس اندر بیٚیِس جایہِ فرماوان اتھ قتلس متعلق، جس نے فتنہ اٹھایا، یہ قتل سے بھی بدترین گناہ ہے۔ ومن یقتل مؤمنا متعمدا فجزاؤہ جہنم۔ جس نے ایک مومن کو قتل کیا جان بوجھ کر، جس نے یہ فتنہ اٹھایا جان بوجھ کر، میں لوگوں کے درمیان دراڑ پیدا کروں، دراڑ، دوٗریر کرٕ پٲدٕ، جان بوجھ کر یہ فتنہ اٹھایا، فجزاؤہ جہنم، وہ جہنم میں جائے گا، وہ جہنم میں جائے گا۔ اگر یُتُے یوت آسہِ ہے، بس گوٚو أتی، نہ۔ سنگین جرم یوٗتاہ، سنگین جرم یوٗتاہ، دوٚپُن، سُہ گژھِ، فجزاؤہ جہنم۔ اگر أتی گوٚو بس تہٕ اکھ کتھ ٲس، نہیں، برونٛہہ کُن فرماوان رب العالمین، خالدین فیہا ابدا۔ ایسا جہنم، اس جہنم میں جائے گا، ییٚمہِ جہنم منٛز نہٕ پتہٕ زانٛہہ نٮ۪بر نیرِ۔ خالدین فیہا، ہمیشہِ خٲطرٕ چون ٹھِکانہٕ جہنم۔ وۄنۍ اگر أتی تہِ بس گوٚو، تیٚلہِ تہِ ٲس اکھ کتھ۔ نہیں، ربن فرموو، دوٚپُن، وغضب اللہ۔ بیٛاکھ عذاب آسٮ۪س، أمِس گژھِ ناراض رب العالمین، غضبناک گژھٮ۪س رب العالمین۔ یہِ چھُس بیٛاکھ جُرم، بیٛاکھ گۄناہ پتہٕ بیٛاکھ عذاب۔ اگر أتی تہِ بس گوٚو، تیٚلہِ ٲس کتھ۔ نہیں، امہِ پتہٕ رب العالمین فرموو، ولعنہ۔ امہِ پتہٕ گژھٮ۪س لعنت نٲزِل۔ استغفر اللہ۔ تۄہہِ کیٛاہ کوٚرُن؟ فتنہ اٹھایا، اور یہ فتنہ قتل سے بھی بدتر ہے، أمِس چھِ یِم سزا۔ مےٚ چھا باسان، یہِ چھا خۄش گژھان؟ یہِ چھا خۄش گژھان مول ژوٚٹُن اولادس، اولاد ژوٚٹُن مٲلِس نِش؟ یہِ چھا خۄش گژھان؟ یہِ کوٚرُن ہُمِس نِش دوٗر تہٕ ہُہ کوٚرُن ییٚمِس نِش دوٗر۔ امانتس لٔج نہٕ رٲچھ کرٕنۍ، خۄش چھا گژھان؟ آئیے سنو، ولعنہ۔ بیٛاکھ عذاب، أمِس چھِ لعنت کران نٲزِل ذاتِ ذوالجلال حضرت اللہ۔ پننہِ جایہِ أمِس خیال آسان، بہٕ چھُس پننہِ جایہِ سٮ۪ٹھاہ خۄش آسان یہِ مےٚ توٚگ کرُن۔ لیکن أمِس گژھان لعنتُک طوق نٲلۍ۔ کیٛاہ گژھان؟ لعنتُک طوق ترٛاوان أمِس نٲلۍ ذاتِ ذوالجلال حضرت اللہ۔ بیٛاکھ عذاب فرماو ربنا، "وَأَعَدَّ لَهُ عَذَابًا عَظِيمًا۔" امہِ پتہٕ یُس ٲخری عذاب أمِس چھُ، یہِ چھُ امہِ کھۄتہٕ تہِ بوٚڑ عذاب۔ اتھ فرمووُکھ، "وَأَعَدَّ لَهُ عَذَابًا عَظِيمًا۔" امہِ کھۄتہٕ سنگین عذابس کرٮ۪س گرفتار ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ یہِ گوٚو ییٚمِس نہٕ امانتس رٲچھ تٔج کرٕنۍ، ییٚمۍ کانٛہہ کتھ بوٗز، تلہٕ کنہِ چھِ اکھ کتھ آسان، امہِ سۭتۍ چھِ یوٗتاہ أکِس مومنس ژھٕنان قتل کٔرِتھ، امہِ سۭتۍ چھِ انسانس ژھٕنان قتل کٔرِتھ۔ اور اتھ فرموو ربن، دوٚپُن، نہ، یہِ قتلٕے یوت نہٕ کینٛہہ، قتلہٕ کھۄتہٕ تہِ بدتر تہٕ بدتریٖن گۄناہ، اکبر گۄناہ، بوٚڑ گۄناہ۔ بیٛاکھ گوٚو مالُک حفاظت۔ گامس منٛز یُس ژٕ بسان چھُے نا، أہٕنٛدِس مالس پٮ۪ٹھ تھٲیزِ نظر، یہِ زٲنۍ زِ پنُن مال۔ أمِس گوٚو نا کٲنٛسہِ ووت نا تکلیف گامس منٛز، اگر نا واقعی یژھان چھُ گامس منٛز گژھِ امن گژھُن قٲیِم، گرس منٛز گژھِ امن گژھُن قٲیِم، گرس منٛز ییٖتیٛاہ بٲژ چھِنہ بسان، ہر کٲنٛسہِ ہٕنٛدِس مالس گژھِ گرس منٛز حفاظت۔ گٔے نہٕ گرس منٛز کٲنٛسہِ بٲژ سٕنٛدِس مالس حفاظت، گرس منٛز روٗد نہٕ امن، روزیا؟ یی چھُ گامس منٛز، یہِ چھُ مُلکہٕ لیولہِ پٮ۪ٹھ، یہِ چھُ پتہٕ انٹرنیشنل لیولہِ پٮ۪ٹھ۔ مالس اگر نہٕ حفاظت تٔج کرٕنۍ، یِتھے پٲٹھۍ عزتُک حفاظت، عزتٕچ ضمانت دِیِو مےٚ۔ عزتس یتھ گامس منٛز رٲچھ گٔے، ہر کٲنٛسہِ ہٕنٛدِس عزتس منٛز رٲچھ گٔے، یہِ گژھِ زانٕنۍ گامُک عزت بچوو۔ اگر گامس منٛز أکِس، تَتہِ اسلامس منٛز چھُنہٕ اوٗنچ نیٖچ ذات پات، یِم دیوار کٔرۍ اَسہِ کھڑا۔ اگر گامس منٛز سُہ انسان آسہِ بسان، یُس باسان آسہِ اَسہِ پننہِ خود غرضی مطابق چھُ لۄکُٹ انسان، اُہُنٛد عزت گژھِ سمجھُن یہِ سرمایہ دار، یہِ چھُ میون عزت۔ أمِس تہِ گوٚژھ نہٕ عزت وسُن۔ بس ییٚمِس گامہٕ کِس زِٹھِس یہِ توٚگ بچاوُن، سُے ہیٚکہِ گامس منٛز امن قٲیِم۔ ییٚمِس گرٕ کِس زِٹھِس توٚگ یہِ سونٛچُن، یُس مےٚ لۄکُٹ بٲژ، ساروی کھۄتہٕ کوٗس ہیوٗ نفر چھُ گرس منٛز، أہٕنٛدِس عزتس تہِ گژھِ رٲچھ گژھٕنۍ، یِہُنٛد عزت تہِ گژھِ نہٕ گرٕ نیٚبرٕ کنہِ نیٖلام گژھُن۔ بس تٔتھۍ گرس منٛز گژھِ امن قٲیِم۔ یتھ گرس منٛز نہٕ یہِ چیٖز روٗد کینٛہہ قٲیِم گٔژھِتھ۔ یہِ گوٚو گۄڈٕنیُک پوینٹ، یتھ پوینٹس منٛز ژور پوینٹ کٔر بیان محمد رسول اللہ۔ دوٚیِم پوینٹ یُس بیان چھُ کران محمد رسول اللہ، سُہ گوٚو دیٖنٕچ آزٲدی۔ دیٖنٕچ، گامس منٛز ییٖتیٛاہ تہِ مذہبن ہٕنٛدۍ مانن وٲلۍ آسن، مُلکس منٛز ییٖتیٛاہ تہِ مذاہب آسن، ہر کٲنٛسہِ گژھِ مذہبی آزٲدی آسٕنۍ۔ اگر کٲنٛسہِ آزٲدی چھِنہٕ یی، تتھ مُلکس منٛز ہیٚکہِ نہٕ امن قٲیِم گٔژھِتھ۔ یہِ چھُ بیان کران محمد رسول اللہ۔ تتھ مُلکس منٛز ہیٚکہِ نہٕ امن قٲیِم گٔژھِتھ کینٛہہ، تتھ گامس منٛز امن قٲیِم گٔژھِتھ کینٛہہ۔ یعنی زور زبردستی چھُنہٕ اسلام مانان کینٛہہ۔ توے فرمون قرآنن، دوٚپُن، لا اکراہ فی الدین۔ اسلامس منٛز چھنہٕ زبردستی۔ مثلاً ییٚمہِ ساتہٕ أسۍ پنُن اسلام چھُ پیش کرُن غٲرن برونٛہہ کنہِ، اَسہِ چھُنہٕ ہتھیار تُلُن تہٕ سُہ دھمکاوُن کینٛہہ، ژٕ پر کلمہٕ زبردستی، نہ۔ اَسہِ چھُ گۄڈٕ پانہٕ دیٖنس پٮ۪ٹھ عمل کرٕنۍ، امہِ پتن اخلاق پنٕنۍ ہاوٕنۍ تٔمِس غٲرس، تاکہِ سٲنۍ اخلاق وٕچھِتھ گژھِ سُہ مُتٲثر۔ یہِ چھُ طریٖقے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ اسلامس کُن نظر ترٛاوو، خصوٗصاً تِمن 13 ؤرین، یِمن 13 ؤرین دیٖنُک اعلان چھُ کران پانہٕ محمد رسول اللہ۔ کٲنٛسہِ چھُنہٕ تلوارِ ہٕنٛدِ زورٕ سۭتۍ ایمان اوٚنمُت۔ ییٚمۍ تہِ ایمان اوٚن، ییٚمۍ تہِ اسلام کوٚر قبوٗل، تٔمۍ وٕچھ اخلاقِ محمد رسول اللہ۔ وہ اخلاق کہاں گئے آج؟ آز چھِ اَسہِ منٛز تِم اخلاق، یپٲرۍ چھِ أسۍ ونان أسۍ چھِ ٹٲٹھِس نبی سٕنٛدۍ ٹٲٹھۍ اُمتی، مگر اَسہِ منٛز چھِ تِم اخلاق وٕنکیٚنس، پنُن چھُ ژلان، غٲر یہِ ہیٚکہِ نہٕ نزدیٖک یِتھ۔ غٲر چھُ دپان بہٕ چھُس تُہنٛدِ کھۄتہٕ بہتر۔ اَسہِ یُس بوٚڑ ہتھیار اوس، یُس ہتھیار اسہِ منٛز ترٛاوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ گوٚو سُہ طریٖقہٕ، سُہ خلقِ عظیٖم، ییٚمہِ خلقِ عظیٖمُک مٲلِک اوس محمد رسول اللہ۔ از مۄکلیو سُہ قصہٕ خانٕے چھُ مۄکلیومُت از۔ سۄ دٔلیٖلٕے چھِ پننہِ یہِ دیٖن یژھان اپناوُن، مگر کٲنٛسہِ چھُنہٕ یہِ گژھان خیال کہِ بہٕ وٕچھٕ ہا کیٛاہ دیُت مےٚ، کیٛاہ دیُت، کیٛاہ ترٛوو مےٚ منٛز طریٖقہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیِم چیٖز، مساوات۔ مساوات۔ یتھ گامس منٛز، یتھ کیٹاگری منٛز، یتھ مُلکس منٛز ژٕ بسان آسکھ، اتھ چھُ مساوات کرٕنۍ قٲیِم، اتھ چھُ انصاف کرُن قٲیِم۔ ژےٚ گژھی تگُن انصاف قٲیِم کرُن۔ اگر ژےٚ توٚگُے انصاف، ہر کٲنٛسہِ پنٕنۍ پنٕنۍ جسٹس دِنۍ، تیٚلہِ ہیٚکہِ کُنہِ مُلکس، تتھ مُلکس منٛز امُن۔ اگر تگی ژےٚ پٔزۍ پٲٹھۍ لۄکٹِس تہِ پنٕنۍ حقوٗق دِنۍ، بٔڑِس تہِ پنٕنۍ حقوٗق دِنۍ، تیٚلہِ گژھِ تتھ گامس منٛز، مُلکس منٛز یا گرس منٛز امُن قٲیِم۔ اگر نہٕ تٔگۍ دِنۍ، تیٚلہِ ہیٚکہِ نہٕ گٔژھِتھ۔ ژوٗرِم، عصبیت، اس پہ غور کرنا۔